صٲب۔ فلک۔ کِہیٖنۍ چھُنہٕ پَرواے۔ اَسہِ کیٛاہ اوسُے ژےٚ یوٗت کوٚرمُت؟ کیٛاہ حظ گوٚو؟ ژےٚ کیٛاہ اوسُے مےٚ کھیوٚمُت؟ کیٛازِ؟ ژےٚ کیٛاہ وُچھتھ وۄنۍ فلکَس تہٕ مےٚ مارنَس؟ گوٚبریا، بہٕ وَنَے ژےٚ وۄنۍ، مگر فی الحال حظ چھُ اَسہِ خۄدایَس کُن شُکُر کَرُن، ژےٚ آے یاداشت واپس۔ وۄنۍ کرو أسۍ وٕنکیٚس یِم کَتھٕ۔ پَکھ ژٕ گوٚبرا، أسۍ ہا کرو۔ یِم کَتھٕ ہا پیٚنے ژےٚ میانہِ یاد۔ تَتھ حظ چھُنہٕ ٹایم۔ بہٕ حظ چھُس ساس شُکُر کران خۄدایَس کُن، ژےٚ آے یاد۔ ژٕ مہٕ سَز اور کِہیٖنۍ، وَل ژٕ مہٕ سَز وۄنۍ وٕنکیٚنَس۔ پَکھ لگا۔ لالا، ژٕ چھُکھا ٹھیٖک؟ آ، ٹھیٖک ہا ووٚن مےٚ حظ، پَکھ۔ پَکھ لگا، پَکھ ووٚن مےٚ حظ۔ بہٕ حظ دَپان، یہِ تہِ چھا خۄداے سُنٛد؟ فلیٹہِ منٛز چھُ دَم گژھان۔ چلو خٲر، کینٛہہ چھُنہٕ پَرواے۔ شُکُر تٔمِس رۄبَس کُن، بہٕ وٲژٕس پنٛنِس کشمیٖرَس منٛز واپَس۔ ایرپورٹَس منٛز چھَس، مےٚ چھُنہٕ وٕنکٮ۪ن یقیٖنٕے نہٕ گژھان، پٔزی پٲٹھی بَنہِ پَنٕنۍ کٔشیٖر کُنی۔ خبر میٛٲنۍ فرٛٮ۪نٛڈ آیا کِنہٕ نہ؟ وۄنۍ وَنے نہٕ بہٕ یِمَے گٲڑۍ ہٮ۪تھ۔ ہاں، ہاں، آمٕژ ہے چھا، مےٚ چھِ أنۍمٕژ گٲڑۍ۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ؟ راتَس اوسُس بہٕ نِندرِ منٛز یی سونٛچان، مےٚ چھُنہٕ تَران فِکرِ، ٹوٹھ، لال تہٕ فلک کیٛاہ اوس یَکجاہ کَران۔ مےٚ چھُنہٕ تَران فِکرِ، أمۍ کُس جالا بِچھو ٹٲٹھۍ فلکَس تہٕ لالَس۔ اَدٕ ٹوٹھ نے اوس نہٕ لالَس ایٖمانٕے اَنان۔ کیٛاہ نتہٕ کیٛاہ دٔلیٖل چھےٚ، کیٛاہ تام پلان چھُ ٹوٹھ سونٛچان۔ کیٚنٛہہ نتہٕ کیٚنٛہہ بلنڈر کرِ لالس تہٕ فلکس۔ وۄنۍ کرٕ ہا بہٕ فلکس فون، مگر فون تہِ چھُنہٕ مےٚ پانس اتھِ کِہیٖنۍ۔ سۄے ونے مےٚ دٔلیٖل کیٛاہ چھِ۔ مےٚ چھُ باسان میون فون آسہِ ٹٲٹھی تُلمُت۔ چھُنا صلاح؟ بہٕ گژھٕ ٹٲٹھِس گرٕ۔ بہٕ وٕچھِ فون ما آسہِ تٔمی تُلمُت۔ اکھ مۄکھٕ بہٕ ٹٲٹھِس فون، بیٚیہِ وٕچھِ بہٕ ٹٲٹھۍ سٕنٛز رِیَکشَن۔ ٹوٹھ کیٛاہ چھُ سونٛچان پنٛنِس دٮ۪ماغس، تہِ تَرِ مےٚ تٔتی فِکرِ۔ اَدٕ گۄڈٕ یِمہٕ بہٕ تورے فِکرِ، پَتہٕ کَرے بہٕ فلکَس فون۔ ٹوٹھ کیٛاہ اوس تۄہہِ سۭتۍ کَران؟ اَدٕ پَکھ۔ مۄکلٲے مےٚ یِم تہِ۔ اوہ، ٹایم تہِ گوٚو۔ مگر یَپٲرۍ چھَس سونٛچان، أمِس عرفانَس چھا وٕنہِ تہِ فونَس سُچ آف؟ أمۍ چھُنہٕ وٕنہِ تہِ یہِ فون روٚٹمُت۔ خبر سُچ آف کیٛازِ چھُس؟ کیٛاہ وَنہٕ؟ خٲرٕے گوٚژھ آسُن، باقٕے چھُنہٕ کِہیٖنۍ۔ فِکرِ چھُنہٕ تَران، یِم کاکد ما آسَن، خبر تِم ما آسَن ہیٚرِ۔ تِم ہیٚرے نظر گۄڈٕ۔ گۄڈٕ کیٛاہ وَنہِ اِنسان یِمَن گَرِکٮ۪ن؟ کانٛہہ قدرٕے چھِنہٕ زانان یِمَن کاغذَن ہٕنٛز۔ ہسا اگر اَکھ کاکُد درٛایہِ، سُہ روو اَکھ زَمینہٕ کھار۔ کیٛاہ وَنہِ اِنسان یِمَن أزکٮ۪ن بَچَن؟ خبر ٹوٹھ کَتہِ آسہِ بِہِتھ؟ ییٚتہِ تہِ چھُنہٕ بِہِتھ کینٛہہ۔ ییٚتہِ تہِ چھُنہٕ کینٛہہ۔ مےٚ باسان ٹوٹھ ما آسہِ ہیٚرے بِہِتھ۔ ٹوٹھ آسہِ ہیٚرے بِہِتھ۔ ٹاٹھیا۔ گوٚکھا خۄش؟ پٔزی آمٕژ۔ مےٚ ٲس پننٮ۪ن ازلے میٲنۍ نفرت۔ تہٕ ژےٚ کیٛاہ کھالے گِلہٕ؟ میون ہا اوس سہل، مگر أمِس لالس ہا ژھٕنِتھ ژےٚ ترٛٹھ۔ تٔمِس کُس اوس أمِس کورِ وَغٲر؟ ژےٚ ہا کٔرِتھ کوٗشِش مارنٕچ، مگر مارن وول ہا چھُ اَکُے، سُہ ہا چھُ میون رب العالمین۔ ژےٚ ہا کٔرِتھ پنٕنۍ یہِ کوٗشِش، مگر بہٕ ہا اوسُس ربس بچاوُن۔ ییٚمہِ ساتہٕ سُہ بچایہِ، تہٕ تٔمِس کُس مارِ؟ مگر شُکُر ہا تٔمِس رب العالمینس کُن، تٔمۍ ہا چھےٚ رِزق پننِس اَتھس منٛز تھٲومٕژ۔ تہٕ أسۍ کم ہا گٔے؟ بس دِلس منٛز ہا روٗدُم یِہوٚے دُکھ۔ ژٕ نہ حظ سمجھتھس نہٕ بہٕ پنُن۔ بہٕ نہ حظ سمجھُس نہٕ کٲنٛسے پنُن۔ تہٕ ژےٚ کیٛاہ گِلہٕ کھالے؟ عرفان، ما واتُن۔ نہ، نہ۔ عرفان صٲبا، ووٚنمَے حظ زُو پَنُن، ما وَد۔ یہِ حظ چھِ حقیٖقت۔ بہٕ اوسُس غلط، مگر یہِ اوس مےٚ غفلتن نال وولمُت۔ وۄنۍ آو مےٚ سمجھ۔ اَصٕل تہٕ خراب۔ ٲخٕرس نہ چھِ ییٚتہِ نہ غریٖبی تہٕ نہ چھِ أمیٖری۔ أمیٖری تہٕ غریٖبی حظ چھےٚ ییٚتہِ۔ بٲری تعالیٰ ہَس نِش نہ چھَنہٕ أمیٖری تہٕ غریٖبی۔ تٔمِس حظ چھُ اَکھ غریٖبٕے پسنٛد۔ یہِ حظ چھِ ییٚتی۔ یہِ اوس مےٚ غفلتن نال وولمُت، سۄے ژھانٛپ ٲس أچھن، مےٚ نہ اوس نہٕ تَوَے بوزنہٕ یِوان۔ ووٚنمَے حظ زُو پَنُن، یہِ دُنیا چھُ کُلُّ مَن عَلَیہا فان۔ ییٚتہِ حظ چھُ تمامَس گژھِ فان، یا روزِ نیکی، نتہٕ روزِ بدی، بقایت نہ روزِ نہٕ ییٚتہِ کِہیٖنۍ۔ ژٕ مہ ہےٚ کٕہٕنۍ تہِ ٹٮ۪نشن، بہٕ کرٕ وۄنۍ پانے کیٛاہ گژھِ جان تہٕ کیٛاہ گژھِ ناکار۔ بہٕ واتہٕ پننِس کارس، گژھٕ ہوٹلس پٮ۪ٹھ، تتہِ دِتو ماہین واہین نظرا وظرا تہٕ بیٚیہِ واتہٕ پننِس پانس۔ وۄنۍ کر ژٕ اکھ مِنٹ تاب، اکھ تہِ چھُ آسان گٔر تہِ ییٚتی، بہٕ نہ چھُس نہٕ زران تتھ کُن گۄڈٕ وٕچھنُے۔ سُہ گٔر تہٕ فون ہا چھُ مےٚ تھوٚومُت تَمے دۄہ یَتھ منٛز۔ رَٹہٕ گۄڈٕ ژٕ گٔر، اَن نٔر گۄڈٕ مےٚ یا زُو، لاگ ژٕ گۄڈٕ گٔر۔ وَلہٕ ٹاٹھیا، بہٕ لاگہٕ پانے، وَلہٕ کینٛہہ نہ چھُنہٕ، وَلہٕ بہٕ لاگہٕ۔ لاگ سا۔ فون تہِ ہا چھُ اَکھتُے عرفان صٲبا ییٚتھۍ منٛز، تَمے دۄہ مےٚ تھوٚومُت۔ وۄنۍ ہا گوٚژھ نہٕ آسُن ڈاوُن گوٚمُت۔ رَٹھ سا لَگَس۔ تٔتی تھٲیزِ وۄنۍ یہِ چارجَس، چارجَر ٲسی تٔتۍ۔ تہٕ نیر بہٕ واتہٕ پنٛنِس کارَس۔ نیر سا لَگَس۔ چھُنہ صلاح؟ اکھ دِمہٕ بہٕ أمِس پٹھوٲرِس نِش تہِ نظر اَپٲری، بیٚیہِ گژھٕ بہٕ أمِس غنیُن تہِ، تہٕ اکھ دِموس خرچہ أمِس فلک وٲرۍ تہِ کینٛژھا، کیٛازِ یَتھ چھُ مَس یِوان وۄنۍ۔ بیٚیہِ دَپَس بہٕ، أسۍ ترٛاوو پیالَس، کیٛازِ رٮ۪تھ تہِ چھُ اَصلٕے تہٕ دۄہ تہِ چھُ ٹھیٖکھٕے پانہ۔ یہِ ژٕ گۄڈٕ تورَے پھیٖرِتھ۔ وۄنۍ ترٛوو مےٚ یَتھ۔ خٲر، عرفان اگر سُچ ترٛاوِ یَلہٕ فونَس، سُہ کَرِ مےٚ فون۔ ہاے میٛانہِ رۄب العالمیٖنا، وۄنۍ دِمَے یہِ چشمہٕ پننہِ۔ میون منٛگُن تہِ کوٚرُتھ نہٕ ژےٚ ضایع میٛانہِ خۄدایہِ۔ ہاے میٛانہِ پاک پروردگارا، آز چھَس بہٕ واریاہ زیادٕ خۄش، تِکیٛازِ أمِس عرفانَس تہِ آو یاداش واپس۔ شُکُر میٛانہِ پاک پروردگارا، بہٕ وٲژٕس اَسان تہٕ گِنٛدان پَنُن گَرٕ یَتھ ماہِ رمضان کِس رٮ۪تَس۔ سۭتۍ دیُتہَم توفیٖق روزٕ درنُک۔ امہِ کھۄتہٕ بٔڑ دولتٕے چھنہٕ کانٛہہ۔ کوٗتاہ کر چون شُکر بیان، الفاظٕے چھِم نہٕ کِہیٖنۍ۔ واے خۄدایا، مےٚ تہِ آسہِ ہا وٕنکٮ۪ن پنُن مول تہٕ موج۔ کۭتیٛاہ خۄش گژھن تِم کہِ سٲنۍ صوبی آیہِ ڈاکٹر بٔنِتھ۔ کۭتیٛاہ ارمان ٲسۍ میٲنِس مٲلِس ماجہِ۔ تِم ٲسۍ یژھان کہِ سٲنۍ صوبیا بنہِ ڈاکٹر۔ آز بنییَس بہٕ ڈاکٹر، مگر تِم نہٕ کُنے۔ میانہِ پاک پروردگارا، اگر نہٕ ژٕ تہِ یتیٖمن سۭتۍ روزکھ، اسہِ یتیٖمن کُس تھایہِ اتھٕ پٮ۪ٹھ؟ خٲر پانہ، اُکُن تہِ بَنہِ نہٕ زیادٕ سَنُن کِہیٖنۍ تہِ۔ یہِ پروردگار کران چھُ، تہِ چھُ رُتُے کران۔ بیٚیہِ تہِ کٔرِتھ، مےٚ کَمہِ چیٖزٕچ پَروٕے چھےٚ؟ مےٚ خۄدایَس نبیَس حوالہٕ پیٚتٕر چھُ۔ تٔمۍ ٹٲٹھۍ مےٚ لوگ مول تہٕ موج۔ مول تہٕ موج مٔشرو مےٚ تٔمۍ ٹٲٹھۍ۔ بیٚیہِ اگر بہٕ آز ڈاکٹر تہِ بَنییَس، وجہ چھُ مےٚ تٔمۍ سٕے ٹٲٹھۍ سُنٛد۔ پروردگار دِیٖنَس عزت، توفیٖق دِیٖنَس میون اللہ تعالیٰ۔ خٲر پانہ، ییٚتہِ سپدٲو مےٚ کٲم۔ مےٚ چھِ وۄنۍ بۄنہٕ بیٚیہِ صفٲیی کَرٕنۍ تہٕ بہٕ وَسہٕ بۄن۔ فلک کوٗری، کیٛاہ چھکھ کران؟ تہٕ لالا، ییٚکیٛاہ کاوُنٹرس صاف کران۔ مےٚ ٲسۍ روٗدمٕتۍ یِم تھا افتیارنس۔ ہتے فلک کوٗری، ژےٚ ووٚنُے مےٚ ہمیشہِ خٲطرٕ۔ اہنہِ، مےٚ وَن تہٕ کَہَن رٮ۪تن چھِنہٕ أسۍ جکھٲنی آسان۔ اہن لالا۔ یہِ ہا چھُ ماہِ مُبارکُک رٮ۪تھ، یَتھ منٛز چھُ آسان پانس آرام دیُن۔ ژٕ چھکھ پنُن پان ژٹان، وَلہٕ بیٚہہ ہُنٛد منٛز۔ تہٕ نا لالا، باقٕے یَتھ اوس کاوُنٹرس تٔژھٕے یوت دِنۍ تہٕ وَلہٕ بیٚہہ، وَلہٕ أسۍ کرو بِہِتھ ییٚتٮ۪تھ آرامہ، وَلہٕ، وَلہٕ وُنہِ منٛز۔ مےٚ مۄکلو، مےٚ کیٛاہ چھُ وۄنۍ کَرُن زیادٕ؟ أسۍ حظ چھِ وۄنۍ بِہِتھٕے۔ کوٗری ووٚن مےٚ زُو، یَتھ رٮ۪تَس منٛز حظ چھُ زیادٕ پَہمَتھ آسان عبادت کَرٕنۍ۔ کامہِ سۭتۍ چھُنہٕ تیوٗت آسان پان ژَٹُن۔ ژٕ چھَکھ فضوٗل ژَٹان پَنُن پان۔ منٛگ منٛگ کَرٕنۍ خۄدایَس، کیٛازِ یَتھ رٮ۪تَس چھُ واریاہ فضیٖلت۔ کیٛازِ یَتھ رٮ۪تَس منٛز منٛگو نہٕ أسۍ خۄدایَس، اِنشاء اللہ سُہ چھُ بوزَن وول، سُہ چھُ سوزَن وول۔ اس لیے گوٚو نہٕ زیادٕ پان ژَٹُن، روزُن أتھۍ کامہِ سۭتۍ۔ کامہِ سۭتۍ تہِ چھُ روزُن، مگر یوٗت نہٕ۔ تہٕ نا لالا، چٲنۍ کَتھ ہا چھِ پوٚز، مگر مےٚ کُس چھُ پٔتۍ کِنۍ یُس مےٚ کٲم کار کَرِ؟ کَرُن تہِ چھُم نا پانہٕ۔ ہۄتھ تہِ پٮ۪وان واتُن، یَتھ تہِ پٮ۪وان واتُن پانَے۔ وۄنۍ ما تھاوو گانٛد؟ خٲر کوٗر، ژَٹ ژٕ وۄنۍ یِم دٔلیٖلَے، ترٛاو ژٕ یہِ کَتھ یوکُن۔ مےٚ وَن تہٕ اَکھ کَتھَے، ییٚتہِ پٮ۪ٹھ أمِس عرفان صٲبَس یادداشت آو مےٚ، تَنہٕ حظ چھُس بہٕ واریاہ خۄش۔ بہٕ حظ چھُس دَپان، کۭژاہ فِکِر ٲس أمِس عرفان صٲبَس میٛٲنۍ۔ ییٚلہِ اَسہِ عرفان صٲب یَوٕ گَرِ ترٛوو نا، ییٚلہِ ہور نِیا چَکرَس، پَتہٕ ترٛوو گَرِ۔ پَتہٕ ہے أمِس غلام حسن، غلام حسن ہے چھُ آز واریاہ، واریاہ چھُ أمِس، ہے، یہِ حظ چھُ واریاہ اَصٕل آز بَنیومُت۔ أمِس چھُنہٕ سُہ خۄدی ودی کِہیٖنۍ روٗزمٕژ۔ اَکھتُے اوسُم پَتہٕ دَپان، "ہے گَنہٕ کاکا، ژٕ روز ییٚتہِ۔" بہٕ ووٚتھُس، "نہ، مےٚ چھِ گَرِ کٲم، گَرِ چھَم کوٗر، بہٕ ہٮ۪کہٕ نہٕ ییٚتہِ روٗزِتھ کِہیٖنۍ۔" بہٕ ہا چھُس دَپان، یہِ خۄداے کیٛاہ چھُ؟ پٔزۍ پٲٹھۍ چھُ سُہ غریٖبَس عزت دِنہٕ وول پانَے۔ مےٚ باسیٛو تَمہِ ساتہٕ، نہ، غلام حسن چھُ وۄنۍ واریاہ عرفان کھۄتہٕ تہِ اَصٕل بَنیومُت۔ کَتہِ اوس یہِ غلام حسن تہٕ وۄنۍ کوٚت ووت؟ وۄنۍ ہے چھَس نہٕ تِم دٔلیٖلہٕ أنٛدرٕ، تِم شیطان دٔلیٖل چھَس نہٕ وۄنۍ أنٛدرٕ روزمَژٕ کِہیٖنۍ۔ تِم چھَنہٕ ترٛایمَژٕ کوٗرِ، ووٚنمَے یہِ زُو۔ اہنہٕ لالا، چٲنۍ کتھ ہا چھِ صحیح۔ انسانس ہا چھُ آسان غفلتن نال ووٚنمُت۔ بوٗزتھا لالا، انسان ہا چھُ غلطین ہُنٛد پُتلہٕ۔ ییٚلہِ انسان سُدھارس پٮ۪ٹھ چھُ یِوان، پتہٕ ہا چھُ اللہ تعالیٰ پانے رحم کران۔ السلام علیکم۔ وعلیکم السلام۔ عبدالغنی، تُہۍ چھِو حظ ٹھیٖکٕے؟ شُکُر تس خۄداوند کریٖمس کُن۔ خۄش پٲٹھۍ۔ شُکُر۔ تُہۍ ٲسوٕ ٹھیٖکٕے؟ اہن حظ، وارٕ پٲٹھۍ سلام۔ غرض چھم ٹھیٖک پٲٹھۍ؟ اہن حظ، اصل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ بِہِو، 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 بِہِو لگے۔ ہتا فلک پٲٹھۍ، یہِ تھاو تَتھ ژٕ اَنُن، یہِ خٲطرٕ یہِ کیٛاہ چھُ؟ ہتا اَتھ اوس آ فراق کَرُن، یہِ کَتھ کیُتھ اوسُے ژےٚ یہِ؟ آ، یہِ کیٛاہ چھُ عبدالغنی؟ ہتا اَمہِ خٲطرٕ نہ چھُنہٕ اِنسان آسان، ہتا یہِ کَتھ کیُتھ اوس یور؟ نہ حظ، یہِ چٲنۍ کَتھ صحیح، وۄنۍ چھُ وٕنکیٚس ماسیٛام۔